نماز پران۔ ییٚلہِ سٔتِم امام دود کھوٚل، ییٚلہِ کیٛاہ کوٚر أمۍ پاکِستانَن حالت کٔشیٖرِ؟ دَپان مدیٖنَس منٛز اوس یِوان مُنتظر جعفر علیہ السلام، اَکہِ ساتہٕ نماز پَران۔ نماز پٔرِتھ یِوان مُنتظر جعفر علیہ السلام۔ نماز پَران پَران گِرفتار کٔرِتھ، اَتھ پَتہٕ کٔرِتھ أمِس عادت زنجیٖر۔ زنجیٖر کٔرِتھ ییٚلہِ واتنووُکھ بغداد، ییٚلہِ بغداد واتنووُکھ، وزیٖر بیکس ییٚلہِ شاہِدس حوالہٕ کوٚرُکھ۔ دَپان کٔرِتھ ستمکارن تہٕ بے عارن سہاے کون؟ دَپان ییٚلہِ ذات ایمان مُنتظر جعفر علیہ السلام۔ بعد از دہن کیٛاہ کوٚر؟ دَپان اَتھ بدلس، اَتھ بدلس دِنہِ سبزی۔ رنگس گوٚو تغیٖر ایمان مُنتظر جعفر علیہ السلام۔ دَپان سورُے۔ دوٚپُس، تَتھ ساتس برابر آخرت۔ ییٚمِس أمِس توفیٖق آسہِ، یہِ چھُ پانہٕ خۄد پانہٕ حضرت زہرا تہِ کٔرِو جوانن روڈ طرف واتان۔ یہِ تُہُنٛد پانہٕ کَرِ قبوٗل۔ امام حسین نِش چھےٚ سورُے ذِمہ دار۔ کیٛاہ اوس زانان کران؟ میٛٲنۍ دم زبان پتھان ترٛاوان۔ میٛٲنۍ دم زبان پتھان۔ یہِ چھُ اِنصاف۔ تٔمۍ تھوٚو دُنیاہَس یِژھٕے تلٲشا، تُہۍ دوس دُنیاہَس سۭتی۔ یہِ چھُنا اِنصاف؟ مہمانَس مہمان دٲری، مہمان۔ ٲخری مِصرٕ آسہِ، مہمانس مہمان دٲری۔ دپان، ییٚلہِ کٔدلس پٮ۪ٹھ تھوٚوُکھ امام موسیٰ بن جعفر علیہ السلام، ییٚلہِ یہِ خبر گٔے ہارون، بوزِ ییٚلہِ ہارون رشید، بوزِ ییٚلہِ ہارون رشید یہِ واقعہ، آے کیٛاہ دوٚپنکھ، پتہٕ نہ سٲری ڈٮ۪کس سۭتۍ۔ دوٚپنکھ، مےٚ تمنا درٛاے سٲری۔ اما وۄنۍ کیٛاہ کٔرِو کٲم؟ وۄنۍ کیٛاہ کٔرِو؟ یُس مےٚ تمنا اوس، سُہ درٛاو مےٚ۔ مگر وۄنۍ چھُ اکھ تمنا۔ کیٛاہ کٔرِو؟ تمام زیارت معلوم۔ ؤلِو قزوین گژھو، أتی کرو زیارت امام موسیٰ بن جعفر۔ ولو گوٚبرے، ولو ووٚن مےٚ، کیٛاہ دوٚپنکھ؟ خدایا، شفیع ما حاضر پتہٕ موٗجوٗب ما قسم چھِ أمۍ سٕنٛدِ زہرت بدنس۔ پرٛٮ۪تھ أکِس مٲلِس تھاو پوترٕ صاحبہٕ حال۔ یَس سا صاحبِ اولادس توفیٖق آسہِ، یَس سا جوانس توفیٖق آسہِ، تِتھ کٔنۍ کٔرۍ زِ یَلہٕ، تِتھ کٔنۍ کٔرۍ زِ یَلہٕ امام موسیٰ بن جعفر علیہ السلام۔ اما یہِ اوس نا مظلوٗم اتھ کٔدلس پٮ۪ٹھ، یہِ اوس نا بے کفن، یہِ اوس بے دفن انسان۔ اما کِژھ یٲری کٔر، کیٛاہ دوٚپنکھ؟ ظٲلمن دوٚپنکھ، چھُکھ پیشوا ہوریو۔